اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، آج کا جو سبق ہمیں پڑھنا ہے، یہ آپ کی دوسری کتاب سے ہے، دوسری جماعت کی کتاب سے ہے۔ سبق کا نام ہے بولو بچو۔ اس کا پہلا حصہ آپ نے پڑھا ہے، یعنی آج ہم اس کا دوسرا حصہ پڑھنا ہے۔ آپ اپنی کتاب نکالیں، اردو کتاب نکالیں اور اس کا پیج نمبر یعنی صفحہ نمبر 53، 53 نکالیں اور سبق کی طرف دیکھیں، سبق کی طرف دھیان رکھیں۔ آج کا سبق یہاں سے پڑھنا ہے۔ چاچا آیا، سیب لایا، سب بچوں نے مل کر کھایا۔ بولو بچو، کیا کھایا؟ سیب۔ بولو بچو، کس نے لایا؟ چاچا نے۔ یعنی چاچا آیا، سیب لایا۔ چاچا آیا، چاچا ونان چھِ یعنی مٲلۍ سٕنٛدِس بٲیِس، باپ کے بھائی کو چاچا کہتے ہیں۔ لہذا چاچا چھِ ونان مٲلۍ سٕنٛدِس بٲیِس، تہٕ ییٚتہِ یہِ آو مٲلۍ سُنٛد یہِ چاچا آو، یَتھ تُہۍ انکل تہِ ونان چھِو تُہۍ، تٔمۍ ہسا أنۍ سیب، یعنی میوٕ أنۍ، اَمبٕرۍ أنۍ تٔمۍ۔ سب بچوں نے مل کر کھایا، ساروی شُرٮ۪و کھیٚیہِ اِکٹھے۔ بولو بچو، پتہٕ چھِ یِوان بچن سوال پرٛژھنہٕ، بولو بچو کیا کھایا؟ بچہٕ ونان چھِ سیب، یورٕ جواب دِوان سیب کھیٚیہِ اَسہِ۔ بولو بچو کس نے لایا؟ پتہٕ چھِ یِوان بچن بیٚیہِ سوال پرٛژھنہٕ، کس نے لائے؟ کس نے لایا؟ بچہٕ چھِ ونان جواب چاچا نے۔ پتہٕ چاچی آئی، جلیبی لائی، سب بچوں نے مل کر کھائی۔ بولو بچو کیا کھائی؟ جلیبی۔ بولو بچو کس نے لائی؟ چاچی نے۔ یعنی چاچی آئی، چاچی ونان چھِ، چاچی، یۄس آنٹی تُہۍ ونان چھِو۔ چاچی آئی، جلیبی لائی۔ یعنی یہِ چھِ یِوان، تُہۍ چھِو اَنان، یہِ چھِ اَنان تۄہہِ خٲطرٕ، یہِ چھِ اَنان شُرٮ۪ن خٲطرٕ جلیبی۔ جلیبی چھِ اَکھ خاص قٕسمٕچ مِٹھٲے، اَکھ مشہوٗر مِٹھٲے، اَکھ خاص قٕسمٕچ مِٹھٲے۔ تہٕ یہِ چھِ آسان زبردست پسنٛد یِوان بچن، میٖٹھ آسان۔ سب بچوں نے مل کر کھائی، اَتھ چھِ سٲری شُرۍ کھٮ۪وان اِکٹھے۔ بولو بچو کیا کھائی؟ پتہٕ چھِ بچن یِوان سوال پرٛژھنہٕ کہِ تۄہہِ کیٛاہ کھیوٚو؟ یِم چھِ وَنان جواب جلیبی، اَسہِ کھیٚیہِ جلیبی۔ یعنی یِتھ پٲٹھۍ چھِ ہٮ۪کان یِم سوال جواب تہِ بچہٕ، تہٕ یِم چھِ جواب دِوان جلیبی۔ تہٕ بچن یِوان بیٚیہِ سوال پرٛژھنہٕ، بچو کس نے لائی؟ چاچی نے۔ یِتھے پٲٹھۍ چھِ، بہٕ پَرٕ بیٚیہِ ییٚمہِ جایہِ پٮ۪ٹھ تۄہہِ۔ چاچا آیا، سیب لایا، سب بچوں نے مل کر کھایا۔ بولو بچو کیا کھایا؟ سیب۔ بولو بچو کس نے لایا؟ چاچا نے۔ چاچی آئی، جلیبی لائی، سب بچوں نے مل کر کھائی۔ بولو بچو کیا کھائی؟ جلیبی۔ بولو بچو کس نے لائی؟ چاچی نے۔ نانا آیا، تربوزہ لایا، سب بچوں نے مل کر کھایا۔ بولو بچو کیا کھایا؟ تربوزہ۔ بولو بچو کس نے لایا؟ نانا نے۔ نانی آئی، کھیر لائی، سب بچوں نے مل کر کھائی۔ بولو بچو کیا کھائی؟ کھیر۔ بولو بچو کس نے لائی؟ نانی نے۔ بھائی آیا، سنترہ لایا، سب بچوں نے مل کر کھایا۔ بولو بچو کیا کھایا؟ سنترہ۔ بولو بچو کس نے لایا؟ بھائی نے۔ بہن آئی، روٹی لائی، سب بچوں نے مل کر کھائی۔ بولو بچو کیا کھائی؟ روٹی۔ بولو بچو کس نے لائی؟ بہن نے۔ اچھا بچو، بہٕ وَنہٕ تۄہہِ کٲشِر پٲٹھۍ اَمیُک معنی تۄہہِ۔ چاچا آیا، سیب لایا، سب بچوں نے مل کر کھایا۔ بولو بچو کیا کھایا؟ سیب۔ بولو بچو کس نے لایا؟ چاچا نے۔ یعنی چاچا آیا، سیب لایا۔ چاچا آو، مٲلۍ سُنٛد بوے یَتھ وَنان چھِ، یَتھ تُہۍ انکل تہِ وَنان چھِو، آیا، أمۍ ہسا أنۍ سیب، یعنی اَمبٕرۍ أنۍ أمۍ۔ سیب، سب بچوں نے مل کر کھایا، یِم اَمبٕرۍ ہسا کھیٚیہِ ساروِیو بچو، ساروِیو شُرٮ۪و کھیٚیہِ یِم اِکٹھے۔ بولو بچو، پَتہٕ چھِ یِوان بَچَن سوال پرٛژھنہٕ، بولو بچو کیا کھایا؟ بَچَن یِوان چھِ وَننہٕ، تۄہہِ کیٛاہ کھیوٚو؟ بَچہٕ وَنان چھِ سیب، وَنان چھِ جواب دِوان سیب۔ پَتہٕ چھِ یِوان بیٚیِس بَچَن سوال پرٛژھنہٕ، بچو کس نے لایا؟ کٔمۍ أنۍ؟ کٔمۍ اوٚن؟ بَچہٕ وَنان جواب، چاچا نے۔ پَتہٕ چھِ وَنان، چاچی آئی، جلیبی لائی، سب بچوں نے مل کر کھائی۔ بولو بچو کیا کھائی؟ جلیبی۔ بولو بچو کس نے لائی؟ چاچی نے۔ یعنی چاچی وَنان چھِ، تۄہہِ وَنان، یۄس تُہۍ آنٹی تہِ چھِ وَنان۔ چاچی I jalebi, یہِ چھِ اَنان جلیبی، اَکہِ قٕسمٕچ اَکھ خاص قٕسم مِٹھٲے، یَتھ وَنان چھِ جلیبی، گٔے اَکھ مشہوٗر مِٹھٲے، یعنی اَکھ خاص قٕسمٕچ مِٹھٲے۔ سب بچوں نے مل کر کھائی، اَتھ سٲری شُرۍ کھٮ۪وان اِکٹھے۔ پَتہٕ چھِ یِوان بَچَن سوال پرٛژھنہٕ، بچو کیا کھائی، تۄہہِ کیٛاہ کھیوٚو؟ یِم چھِ وَنان جلیبی۔ بولو بچو کس نے لائی، بَچَن یِوان بیٚیہِ وَننہٕ پرٛژھنہٕ، کیٛاہ کھیوٚو تۄہہِ؟ یِم چھِ، کٔمۍ اوٚننو تۄہہِ یہِ؟ کٔمۍ اوٚن یہِ؟ یِم چھِ وَنان چاچی نے۔ یعنی اَسہِ کھیٚیہِ جلیبی، یُس چاچی أنۍ، یعنی آنٹی أنۍ۔ نانا آیا، تربوزہ لایا، سب بچوں نے مل کر کھایا۔ بولو بچو کیا کھایا؟ تربوزہ۔ بولو بچو کس نے لایا؟ نانا نے۔ یعنی نانا آیا، نانا گوٚو بٕڈِ بب، بٕڈِ بب ہسا آو۔ بٕڈِ بب چھِ وَنان، کَس وَنان چھِ بٕڈِ بب؟ تۄہہِ چھِ پَتہ، یعنی ماجہِ ہٕنٛدِس مٲلِس۔ تَتھ چھِ وَنان نانا، تہٕ مٲلۍ سٕنٛدِس مٲلِس وَنان چھِ دادا۔ تہٕ نانا آیا تربوزہ لایا، أمِس اوٚن تربوٗز۔ تربوٗز آسہِ ووٚنمُت، تربوٗز چھُ اَکھ پھل اَکھ، یَتھ خربوٗز تہِ وَنان چھِ۔ سب بچوں نے مل کر کھایا، یہِ سا کھیوٚو ساروِیو شُریو رَلٲیِتھ، یہِ کھیوٚو ساروِیو شُریو اِکٹھے۔ بولو بچو کیا کھایا؟ پَتہٕ چھُ یِوان شُرٮ۪ن سوال پرٛژھنہٕ، تۄہہِ کیٛاہ کھیوٚو؟ تِم چھِ وَنان تربوٗزٕ۔ بولو بچو کس نے لایا؟ ؤنِو سا شُریو، کٔمۍ اوٚن یہِ؟ تِم چھِ وَنان، نانَن ہسا اوٚن یہِ، نانا نے۔ یِتھَے پٲٹھۍ چھِ نانی I کھیٖر لائی، ییٚلہِ نانۍ آیہِ، ماجہِ ہٕنٛز مٲج آیہِ، تٔمۍ أنۍ کھیٖر۔ کھیٖر کیٛاہ گوٚو؟ ٹاٹھیو بچو، کھیٖر گٔیہِ، یُس یِوان چھُ، یَتھ یِوان چھُ دۄدَس تہٕ دۄدَس سۭتۍ یِوان بَناونہٕ، یَتھ مایَر تہِ وَنان چھِو تُہۍ۔ سب بچوں نے مل کر کھائی۔ بولو بچو کیا کھائی؟ کھیٖر۔ بولو بچو کس نے لائی؟ نانی نے۔ یعنی یہِ ہسا أنۍ نانی۔ بھائی آیا سنترہ لایا۔ بوے آو، تٔمۍ أنۍ سنتر۔ سب بچوں نے مل کر کھایا۔ سُہ ہسا کھیٚیہِ ساروِیو شُریو، یعنی ساروِیو شُریو کھیٚیہِ اِکٹھے۔ بولو بچو کیا کھایا؟ سنترہ، یعنی اَسہِ کھیٚیہِ سنتر۔ بولو بچو کس نے لایا؟ بھائی نے، یعنی شُرۍ وَنان چھِ اَسہِ کھیوٚو سنتر اور یہِ سُہ اوٚن اَسہِ بٲے۔ بہن I روٹی لائی۔ ییٚلہِ سُہ بیٚیہِ آیہِ، تٔمۍ أنۍ، کیٛاہ أنۍ تٔمۍ؟ ژوٚٹ أنۍ تٔمۍ۔ سب بچوں نے مل کر کھائی۔ یہِ تہِ کھیٚیہِ ساروِیو شُریو اِکٹھے۔ بولو بچو کیا کھائی؟ اے شُرۍ، ؤنِو، شُرٮ۪ن یِوان وَننہٕ، سوال پرٛژھنہٕ پَتہٕ، تۄہہِ کیٛاہ کھیوٚو؟ تِم وَنان چھِ جوابہٕ، روٹی۔ اور بولو بچو کس نے لائی؟ بیٚیہِ چھِ یِوان بَچَن سوال پرٛژھنہٕ، کیٛاہ چھُ، کٔمۍ اوٚن، کٔمۍ أننو؟ یِم چھِ وَنان بہن نے۔ ٹاٹھیو بچو، یَتھ منٛز آیہِ کینٛہہ لفظ یَتھ سبقَس منٛز، یعنی آز وَنو أسۍ چاچا، یہِ چھُ تۄہہِ پَتہ، چاچا چھُ وَنان مٲلۍ سٕنٛدِس بٲیِس وَنان چاچا۔ یِتھے سیب گٔے، اَمبٕرۍ یِم تُہۍ کھٮ۪وان چھِو، یِمَن اِنٛگلِش پٲٹھۍ ایپلٕز تہِ چھِ وَنان، ایپل تہِ چھِ وَنان۔ تہٕ یِتھَے پٲٹھۍ چھِ چاچی گٔے، مطلب یۄس یہِ آنٹی وَنان چھُو، مٲلۍ سٕنٛدِس بٲے سٕنٛز خانٛدارِنۍ۔ یِتھَے پٲٹھۍ یَتھ منٛز جلیبی، جلیبی گٔے اَکہِ خاص قٕسمٕچ مِٹھٲے، یہِ چھِ مِٹھایہِ ہُنٛد اَکھ قٕسٕم اَکھ۔ یِتھَے پٲٹھۍ چھِ بیٛاکھ لفظ تربوٗزہ۔ تربوٗزہ گوٚو اَکھ پھل، یَتھ خربوٗز تہِ وَنان چھِ۔ سب بچوں نے مل کر کھایا، بولو بچو کیا کھایا؟ یہِ پوٚرُو تۄہہِ یَتھ منٛز تربوٗزہ۔ تربوٗزہ گٔے اَکھ، تربوٗزہ کَتھ وَنان چھِ وۄنۍ؟ تربوٗزہ گوٚو خربوٗز۔ یِتھَے پٲٹھۍ نانی، نانی گٔے ماجہِ ہٕنٛز مٲج، کھیٖر گٔے، کھیٖر وَنان چھِ یُس دۄدَس تہٕ، یعنی دۄد تہٕ بَتہٕ یِوان چھِ اِکٹھے رَلاونہٕ، یہِ چھُ بَنان اَکھ لٔزیٖز، یَتھ کٲشِر پٲٹھۍ وَنان چھِ مایَر تہِ۔ تہٕ یہِ چھُ اَنان کُس؟ نانی، یِمَن شُرٮ۪ن ہٕنٛدِ خٲطرٕ۔ بھایی آیا، ییٚلہِ بھایی آے، یِتھَے پٲٹھۍ بھایی گوٚو بوے، سنترہ گوٚو سنتر، یہِ آسہِ کھیوٚمُت تۄہہِ۔ یِتھَے پٲٹھۍ چھِ بہن گٔے بیٚنہِ، روٹی گٔے ژوٚٹ۔ ٹاٹھیو بچو، یِم یہِ نظم لیٚچھمٕژ چھِ، أمِس نظم لیکھن وٲلِس چھُ ناو جاوید کرمانی۔ تہٕ لہذا تھٲیِو تُہۍ یاد یہِ نظم کٔمۍ چھِ لیٚچھمٕژ۔ اگر تۄہہِ کانٛہہ پرٛژھِ، یعنی سُہ بولو بچو نظم کٔمۍ چھِ لیٚچھمٕژ، تُہۍ ؤنِو نظم، سُہ بولو بچو نظم چھِ سانہِ کِتابہِ منٛز، سُہ ہسا چھُ تَمیُک لیکھن وول چھُ جاوید کرمانی۔ یعنی اَمیُک مُصنِف یَتھ وَنان چھِ، یا شٲعر تہِ وَنوس۔ ٹاٹھیو بچو، مےٚ چھِ اُمید تُہۍ کٔرِو یہِ سبق بیٚیہِ یاد، تُہۍ پٔرِو، یعنی یہِ سبق کٔرِو تُہۍ، نظم کٔرِو یاد، پَتہٕ پٔرِو پنٛنہِ لَیہِ منٛز تُہۍ ٹھیٖک پٲٹھۍ۔ تہٕ أزیُک سبق گوٚو یُتُے۔ ٹاٹھیو بچو، خدا حافظ۔